تو لہذا میانیو جوانو، وۄنۍ ییٚلہِ پروردگارِ کائنات فرماوان، یِہِنٛدۍ کن تہِ بنیو بہٕ پانے، یِمو کنو یِم بوزان چھِ، یِہُنٛد چشمہٕ تہِ بنیو بہٕ پانے، یِمو چشمو یِم وٕچھان چھِ۔ وَيَدَهُ الَّتِي يَبْطِشُ بِهَا۔ ربِ کائنات فرماوان، یِہِنٛدۍ اَتھٕ تہِ بنیو بہٕ پانے، یِمو اَتھو سۭتۍ یِم بیٚیِس اَتھٕ روٚٹ کران چھِ۔ یِم اَتھٕ تہِ بنیو ذاتِ پاکِ حضرتِ۔ تُہۍ وٕچھِو کُس کنٹیکٹ چھُ۔ تُہۍ وٕچھِو کُس یاران چھُ یِمن اولیاہن در دربارِ ذاتِ پاکِ حضرتِ۔ آپ قرآن کھولو، قرآن دیکھو، حدیثیں پڑھو، یہِ حدیث شریف تھٲیِو تُہۍ یاد، کوٹ تھٲیِو کٔرِتھ، پتہٕ نِیِو تُہۍ ییٚمِس مفتی صٲبس نِش نیُن، تٔمِس دِیِو۔ اگر یہ حدیث غلط ہوگا، بہٕ پکہٕ تۄہہِ پتہٕ پتہٕ۔ اگر نہٕ یہِ حدیث پوٚز آسہِ، جو آپ کہو گے وہ میں کرنے کے لیے تیار۔ مگر کیٛاہ کرو، ژےٚ مےٚ تام ووت نہٕ یہِ۔ ہے، وَن سا بَنہِ۔ رۄب دَپان، ییٚلہِ یہِ میون بَنیو، یہِ گوٚو مےٚ یوٗت قریٖب، یہِ گوٚو مےٚ، چشمہٕ تہِ بَنیوس پانے، سبحان اللہ، یِمو سۭتۍ یہِ وٕچھان چھُ، کَن تہِ بَنیوس پانے، یِمو سۭتۍ یہِ بوزان چھُ، أمۍ سٕنٛدۍ اَتھٕ تہِ بَنیوس پانے، یِمو اَتھو سۭتۍ یہِ اَتھٕ روٚٹ کَران، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ دستگیری کَرٕنۍ۔ دستگیری کا معنی ہے اَتھٕ روٚٹ کَرُن۔ کیٛاہ کرُن؟ ربِ کائنات فرماوان، ییٚلہِ یہِ تہِ بنیو، وَرِجْلَهُ الَّتِي يَمْشِي بِهَا۔ گویا مےٚ لوٚگ یِہوٚے پتہ، أمۍ سُنٛد سورُے وجوٗد، أمۍ سُنٛد بوزُن، أمۍ سُنٛد وٕچھُن، أمۍ سُنٛد پکُن، یہِ چھُ سورُے بنان نوٗرِ پاکِ ذاتِ پاکِ حضرتِ اللہ۔ وَإِنْ سَأَلَنِي لَأُعْطِيَنَّهُ۔ توے فرموو مےٚ رۄب دپان، ییٚلہِ یہِ کینٛہہ طلب چھُ کران، بہٕ چھُسس دِوان۔ اے میانہِ محبوب، تہِ کیٛاہ گوٚو؟ دوٚپُن میٲنۍ تاج نبیَن، دوٚپُن میانیو صحابو، میانہِ اُمتہٕ منٛز آسہِ اکھ جماعت، آسہِ کینٛہہ لوٗکھ آسن تِم، میٲنۍ تِم کینٛہہ ولی حضرات آسن تِم، تاج نبی کٕم؟ دوٚپُن تِم آسن قسم ہاوان، وُنہِ پیٚیہِ روٗد تہٕ روٗد آسہِ پٮ۪وان، وُنہِ گژھِ یِتھ پٲٹھۍ تی آسہِ گژھان، یہِ تِم ونان آسہِ تی آسہِ گژھان۔ کرن واجِنۍ ذات آسہِ پروردگار، مگر یہِ ہُم ونان آسن تی آسہِ بنان۔ تی آسہِ۔ تُہۍ چھا مےٚ کُن سٲری؟ اَوَے چھُ رۄب دَپان، یہِ یِم یَژھان چھِ، تہِ چھُ خۄداے سٕنٛدِ یَژھنہٕ۔ یِم منٛگان چھِ، تہِ چھُکھ بہٕ عطا کران۔ وَلَئِنِ اسْتَعَاذَنِي لَأُعِيذَنَّهُ۔ یِم چھِ دَپان، خۄدایا، اَسہِ چھِ پنٛنِس پناہَس منٛز۔ رۄب دَپان، بہٕ چھُسکھ یِم پانَس پناہَس منٛز دِوان۔ سبحان اللہ۔ آ، بہٕ چھُسکھ یِم پنٛنِس پناہَس منٛز۔ عن نفس الموت یکرہ الموت۔ یِم چھِم آلو دِوان میانہِ پروردگارو۔ اے سانہِ خدایا، وۄنۍ ییٚلہِ اَسہِ سۭتۍ یاران جوڑُتھ، وۄنۍ ییٚلہِ اَسہِ ژےٚ سۭتۍ یاران جوڑ، ییٚلہِ أسۍ وۄنۍ چٲنۍ مُتقی پرہیزگار بنے، ژےٚ سۭتۍ یاران جوڑ، چٲنۍ یار بنے۔ دَپان، خدایا، اَسہِ گژھِ نہٕ وۄنۍ موتٕچ سختی تہِ واتٕنۍ۔ رۄب چھُکھ دَپان، نہ، تُہۍ کیٛاہ چھِو وَنان؟ تُہۍ ہے میٲنۍ بنیوٕ، تُہۍ ہے مےٚ سۭتۍ یاران جوڑوٕ۔ وَأَنَا أَكْرَهُ مَسَاءَتَهُ۔ دوٚپُن، ییٚلہِ یِم دَپان، أسۍ کَرو نہٕ موتٕچ سختی برداشت، رۄب چھُکھ دَپان، میانیو مُتقیٖنو، اے میانیو دوستو، بہٕ نہ دِمو تۄہہِ بُرٲیی کرنَے زانٛہہ۔ بہٕ نہ دِمہو تۄہہِ، ییٚلہِ نہٕ تۄہہِ بُرٲیی بہٕ کرنہٕ دِمہو، تہٕ موتٕچ سختی واتہِ کَس؟ ؤنِو سٲری، یا رسول اللہ۔ ہا؟ یہِ چھُ وعدے ذاتِ ذوالجلال، ذاتِ پاکِ حضرت۔ ہا؟ لہذا اَتہِ کٔرۍ یِم حنفی حضرات یِم چھِ، أسۍ وَنو نہٕ، أسۍ وَنو دَپان یِم گٔے بریلوی، مگر بریلوی گوٚو پَتہٕ۔ گۄڈٕ چھِ أسۍ حنفی صٲب۔ کیٛاہ چھِ؟ تَلہ ؤنِو سٲری، اگر بہٕ وۄنۍ ییٚتٮ۪س شیٹھ وُہُر، 70 وُہُر بُزرگ تھوٚد تُلَن نا، سُہ آسہِ دروٗدِ حضوٗر پَرن وول۔ کیٛاہ آسہِ؟ تَلہ ؤنِو سٲری۔ سُہ آسہِ دروٗدِ حضوٗر پَرن وول، سُہ آسہِ کھڑا گٔژھِتھ الصلوٰۃ والسلام پَرن وول، سُہ آسہِ کلمات پتہٕ حال بآوازِ بُلند پَرن وول، سُہ آسہِ کلمات پَرن وول۔ بہٕ دَپَس، وَن سا، ژٕ چھُکھا بریلوی کِنہٕ حنفی؟ سُہ دَپہِ، نہ حض، مےٚ گٔے 70 ؤری یہِ دروٗدِ حضوٗر پَران، بہٕ کَپٲرۍ بَنیوس حنفی پٮ۪ٹھ بریلوی؟ تُہۍ چھا توجہ مےٚ کُن؟ سُہ دَپہِ، مےٚ گٔے 60 ؤری دروٗدِ حضوٗر پَران یا سلام پَران رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ نہ حض، بہٕ کَتہِ بَنہِ حنفی؟ وَتہِ پٮ۪ٹھَے اوس، آز کیٛازِ بدلیو؟ نہ حض، تیٚلہِ کیٛازِ وَنان أسۍ بریلوی؟ بہٕ چھُسَکھ دَپان، عاشقِ رسوٗل درٛاو بریلوی منٛز۔ اللہ اکبر، یِہوٚے بنیو وفادارِ رسوٗلِ اکرم۔ أمی کٔر گُستاخِ رسوٗل نیست نابوٗد۔ أمی ژھٕنۍ یِم کھالو ذلیٖل کٔرِتھ۔ تَوَے پیوٚو دروٗدِ حضوٗر پَرن والٮ۪ن، اوراد پَرن والٮ۪ن، کلمات پَرن والٮ۪ن، سلام پَرن قبرن پٮ۪ٹھ گژھن والٮ۪ن پیوٚو توے بریلوی ناو۔ نتہٕ چھِنہٕ أسۍ پتہٕ پٮ۪ٹھے بریلوی، أسۍ ٲسۍ پتہٕ اندٕ وندے حناف۔ أسۍ کیٛاہ ٲسۍ؟ یو ؤنِو سٲری۔ أسۍ ٲسۍ پتہٕ پٮ۪ٹھے مانان حضرت امیر کبیر۔ أسۍ چھا آسان اوراد شریف پران کِنہٕ نہٕ؟ آ، تیٚلہِ گوٚژھ نہٕ اَسہِ وننہٕ یُن یہِ گوٚو امیر کبیری یا ہمدٲنی۔ ٹھیٖک چھا؟ اوراد پران وٲلۍ چھِنا؟ أسۍ چھِنہ دستگیٖر تہِ مانان؟ تَلا ؤنِو سٲری، دستگیٖر سٕنٛدۍ مُحِب چھِنا؟ أسۍ چھِنہ تٔمِس دستگیٖرس تہِ تِژھٕے قدر کران، تہٕ یُس تٔمِس درگاہس منٛز یا کُنہِ جایہِ تٔمۍ سُنٛد موے چھُ، تتھ تہِ تِژھٕے قدر کران۔ یا ؤنِو سٲری، کِنہٕ تَمہِ کھۄتہٕ کم چھِس کران؟ ہمارا اعتقاد تو یہی ہے، عزیزو بزرگو، یۄس قدر أسۍ دستگیٖرس کران، سۄے قدر چھِ أسۍ دستگیٖر سٕنٛدِس مویس کران، یۄس قدر أسۍ تٔمِس کران، سبحان اللہ، أسۍ چھِ تٔمِس تہِ تِژھٕے قدر، ییٚمِس تٔمِس دستگیٖر سُنٛد، اللہ اکبر، یُس تٔمۍ سٕنٛدِس پُشتس سۭتۍ رلان روزان آسہِ۔ یہِ چھا توجہ مےٚ کُن؟ نہ، کتھ چھُنہٕ شاید سمجھان۔ توجہ تھٲیزیو۔ گٔے یہِ کتھ، ہتہٕ حظ چھِ تھوڑا رٲے شریف نہ حظ اتھ منٛز۔ آو بیٛاکھ جوانا، مےٚ سا دستگیٖر صٲبس یُتھ کمال اوس، نعوذ باللہ، یُتھ تٔمِس آز کمال چھُ، تَمہِ کھۄتہٕ چھُ مےٚ زیادٕ، استغفر اللہ۔ شُریا، کرو کوتاہ برداشت؟ تُہۍ دِیِو جواب۔ اگر ژےٚ کانٛہہ مٲیلہ کری، وَن سا کَرِکھا برداشت؟ نہ کتھ کر۔ دے وَن سا۔ اگر کانٛہہ نعوذ باللہ کورِ ژےٚ ژایہِ، کَرِکھا برداشت؟ مٲلۍ لیکھن برداشت، کورِ ہُنٛد لیکھن برداشت، ماجہِ ہُنٛد لیکھن برداشت۔ وۄنۍ ییٚلہِ ژےٚ چھُے یِوان وننہٕ نبیَس متعلق کانٛہہ بُرٕ لفظ، میانہِ جوانا، اُمتی آسنہٕ باوجوٗد کیٛازِ چھُے برداشت گژھان؟ نہ، ژےٚ چھُے نہٕ توٚرمُت فِکرِ تہِ عظمتِ جناب محمد رسول اللہ۔ اے مولوی صٲب، تہِ کیٛاہ دٔلیٖل؟ بہٕ چھُس دَپان، یہِ چھُے نہ معلوٗم، ییٚلہِ جنگِ بدرُک میدان برپا گوٚو۔ کیٛاہ گوٚو؟ نہ، کتھ کٔرِو۔ اَتٮ۪ن چھُ مول، بیٚیَن چھُ نیٚچوٗ۔ اَتٮ۪ن چھُ، مےٚ ؤنِو سٲری، مول چھُ صدیق اکبر رضی اللہ عنہ، نیٚچوٗ چھُ عبدالرحمان۔ صدیق اکبر چھُ یار جناب رسول اکرم۔ وۄنۍ گٔیوٕ بیدار۔ نیٚچوٗ یُس چھُ، یہِ چھُ یار ابو جہلس۔ سمجھو وۄنۍ کتھ، سمجھو وۄنۍ کتھ، اتہِ کتھ سمجھو۔ حنفیت چھو نہٕ فکرِ تران، یہِ سمجھو۔ محبت نبی سمجھو، محبت اولیاء سمجھو۔ سبحان اللہ۔ ییٚلہِ جنگ گوٚو، ہورٕ چھُ نیٚچوٗ، یورٕ چھُ مول۔ صدیق اکبر آو پننِسٕے نیٚچوۍ سٕنٛدِ تلوارِ ہٕنٛدِس زدس تل، رضی اللہ تعالیٰ عنہ۔ جنگ مۄکلیو، کینٛہہ کال گٔے، أمۍ موٗدۍ ہورٕ بہرحال، کینٛہہ گٔے یورٕ شہیٖد بہرحال۔ اور فرماوان، ییٚلہِ وۄنۍ یہِ جنگ سپدیو، زٕ دۄہ گٔیا، ترٛےٚ دۄہ گٔیا، ژور دۄہ گٔیا، رٮ۪تھ گوٚو، پانٛژھ دۄہ گٔیا، اور أمِس صدیق اکبر سٕنٛدِ وفادار نیٚچوۍ اوٚن ایمان۔ مگر اَکہِ دۄہ دوٚپُن مٲلِس، دوٚپُن، بابا، مےٚ وَن تہٕ ژٕ کتھا اکھ، مےٚ دوٚپمَس، ژےٚ دوٚپمَس، ژٕ کتہِ آسکھ آز؟ دوٚپُن، گوٚبرا، کیٛازِ؟ دوٚپُن، ژٕ آیکھ نا میدانِ بدرس منٛز میانہِ تلوارِ تل، ژٕ نَے آسکھ آز کُنی، مگر وجہ ژےٚ کیٛازِ ترٛووُتھ مےٚ یَلہٕ؟ دوٚپُن، مےٚ دوٚپ، مےٚ چھُکھ ژٕ مول۔ مےٚ چھُکھ ژٕ، مےٚ ترٛووُکھ تَوَے یَلہٕ، مےٚ دوٚپ، مول چھُ یِم۔ مٲلۍ سُنٛد درد پیوٚم یاد، مٲلۍ سُنٛد خیال پیوٚم۔ وۄنۍ میانہِ گوٚبرو، ژےٚ دوٚپُتھ مےٚ چھُ مول تہٕ یَلہٕ ترٛووتھس۔ اگر میانہِ تلوارِ تل آیکھ، بہٕ کتہِ اوسُس زانان ژٕ چھُکھ مےٚ نیٚچوٗ، مےٚ آسٮ۪کھ سر قلم کوٚرمُت۔ بابا، کیٛازِ نیٚچوۍ سُنٛد گژھی نا انصاف؟ دوٚپُن، ژٕ اوسُکھ نا گُستاخِ محمد رسول اللہ۔ جو جان مانگو جان دیں گے، مال مانگو مال دیں گے۔ صدیق اکبرن دیُت وفاداری بیان کٔرِتھ، أمۍ دیُت نبی صٲبُن محبت وضاحت کٔرِتھ۔ دوٚپُن، اگر بیٹا بھی گستاخ رسول ہوگا، اس کے بھی رشتہ کنڈم کرو، ترک کرو، باپ ہو، بہن ہو، بھائی ہو، گستاخ رسول ہے، کوئی کانٹیکٹ اس کے ساتھ مت رکھو۔ نعرہ تکبیر! اللہ اکبر! نعرہ رسالت! نبی کا جھنڈا! نبی کا جھنڈا! لہذا اوے فرمو حضرت انس بن مالک، ون سا بڑی رضی اللہ تعالیٰ، وۄنۍ ییٚلہِ پروردگار کائناتن دوٚپ أمِس، ولی چھُ یِمو أچھو وٕچھان، مگر یہِ بنیو وٕچھُن ذاتِ پاکہِ حضرت۔ أمۍ سُنٛد أچھ تہِ بنیو، وٕچھُن تہِ بنیو، کن تہِ بنیو، اتھ تہِ بنیو۔ یہِ چھُ منٛگان، بہٕ چھُسو دِوان، یہِ چھُ دپان، یہِ گژھِ نہٕ برابر گژھن تی۔ تِموٕے منٛز اوس حضرت اویس قرنی رضی اللہ تعالیٰ عنہ۔ سبحان اللہ، سبحان اللہ۔ ہاں، تِموٕے منٛز اوس۔ ہاں، سلمان فارسی، سبحان اللہ۔ ہاں، یِم ٲسۍ ژور بٲطنی یار رسول پاک صلی اللہ علیہ وسلم، ژور ٲسۍ ظٲہری، ژور ٲسۍ بٲطنی حضرت محمد رسول اللہ۔ تُہۍ چھا توجہ مےٚ کُن؟ تو لہذا میانیو جوانو، میانیو بزرگو، آج بھی سن لو، یہِ کائنات چھِ پکان مگر ولی سٕنٛدِ سۭتۍ۔ کٔمۍ سٕنٛدِ سۭتۍ؟ پکناون واجیٚنۍ ذات چھِ پروردگار، مگر ذریعہ چھُس وقتُک ولی۔ ذریعہ چھُس۔ وۄنۍ دٔپِو تُہۍ نہ حض کِتھ پٲٹھۍ؟ انس بن مالک، مسلم شریف کتاب الایمانس منٛز حدیث مبارک۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھِ روایت کران۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، قال رسول اللہ، لا تقوم الساعة۔ اے میانیو صحابو، نبی صٲبو فرموو پننٮ۪ن صحابن، اے میانیو صحابو، توٚتامتھ نہ بایہِ قیامت۔ سبحان اللہ، سبحان اللہ۔ اے توٚتامتھ نہ گژھِ قیامت دۄہ برپا۔ اے سانہِ محبوب خدا، دوٚپُن، على أحد يقول الله الله۔ یوٚتامتھ خداے سُنٛد نیک، یوٚتامتھ خداے سُنٛد متقی، یوٚتامتھ خداے سُنٛد دوست دُنیاہس منٛز اللہ اللہ کرِ، توٚتامتھ چھُ رۄبس دُنیاہٕچ ضروٗرت۔ ییٚلہِ یہِ زٲیِن انتقال کرِ، رۄب دپہِ، كل من عليها فان۔ ہے، توٚتامتھ چیٚیِو یوٚتام یہِ چھُو، توٚتامتھ چیٚیِو یوٚتام یہِ چھُو، توٚتامتھ رٔٹِو یوٚتام یہِ چھُو۔ یاد تھٲیِو، ییٚلہِ یِم سُنٛد روح مبارک بہٕ قبول کرٕ، رۄب چھُ دپان، پتہٕ چھَنہٕ مےٚ تُہٕنٛز تہِ ضروٗرت۔ ژٕ کیٛاہ دپان، یِم کیٛاہ گٔے؟ فیاض صٲب یِتھے پٲٹھۍ۔ گۄڈٕنیُک چھُ مےٚ عرض یِہوٚے، ییٚمہِ ساتہٕ مےٚ 12 ربیع الاول ییٚتہِ جمعہ دیُت، تَمہِ ساتہٕ اوس یَتھ کٲم چلنٕے۔ بہرحال عرض چھُ یہِ، کینٛژَس حدس تامَتھ الحمدللہ پایہِ تکمیٖل لوٚگمُت واتنہِ، مگر برونٛٹھ کُن کرو کوٗشِش، سٲری ترٛاوو پننٮ۪ن پننٮ۪ن یِمن چندن اَتھٕ۔ یہِ چھُ موٗجوٗد اَسہِ در دربارِ ذاتِ پاکِ حضرتِ۔ یہِ کینٛژھا أسۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، کیٛازِ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ بے شک چھُ مسجد تِمے لوٗکھ تعمیٖر کران، سبحان اللہ، یِمو پٔزۍ پٲٹھۍ ایمان آسہِ اوٚنمُت خدایَس، یِمو پٔزۍ پٲٹھۍ ایمان آسہِ اوٚنمُت جناب محمد رسول اللہ، یِمو پٔزۍ پٲٹھۍ ایمان آسہِ اوٚنمُت کہِ اَسہِ چھُ ییٚمہِ دُنیا منٛزٕ ٲخرت کِس دۄہس سُنٛد ایمان، تِمے لُکھ چھِ مسجد تعمیٖر۔ لہذا چھِ یِمن انشاءاللہ سٲری ترٛاوو پننٮ۪ن پننٮ۪ن چندن اَتھٕ۔ صلی اللہ علیک یا رسول اللہ، اللہم صل۔ بس کن کہ غرق نظر مازاگ چشم، اللہ کمو دادیو مےٚ چھے دُعا کرے۔ اللہ صلی علیک یا رسول اللہ، اللہ سلام علیک یا۔ لہذا میانیو جوانو، عرض چھُس کران، میانیو بزرگو، میانیو ٹاٹھیو، نبی صٲب اوس رہبر پننٮ۪ن صحابن، یعنی یِمن اوس پیٖر تہِ یِہوٚے، رہبر تہِ یِہوٚے، امیر بنوومُت جناب رسول اکرم صلی اللہ علیہ وسلم۔ اوے فرموو میٲنۍ علمدار، ہو، خیال تھٲیزِ۔ کیٛاہ تھٲیزِ؟ تٔمۍ دوٚپُکھ، علم پوٚرُم، مفتی بنیوس، شیخ الحدیث بنیوس، مولانا بنیوس، حافظ بنیوس، وۄنۍ چھُنہٕ ضروٗرت۔ نہیں، نہیں، یہ پڑھ کر بھی کسی اہل اللہ، کسی ولی، کسی پیر کا دامن پکڑنا۔ تُہۍ چھا مےٚ کُن سٲری؟ ورنہ یی سٔز وَتھ اَتھِ۔ ییٚتہِ چھِ سٲری مانان حضرت۔